السلام علیکم بچو، کلاس 8th Kashmiri. آز چھُ اَسہِ پَرُن ہٲروَن باغس مُتعلِق۔ پیج نمبر چھُ 97 تہٕ سبقُک ناو چھُ کٔشیٖرِ ہٕنٛزٕ کینٛہہ پرٛانہِ عمارژٕ، یعنی قدیٖم عمارژٕ۔ ہٲروَن چھُ شالہٕ پٮ۪ٹھٕ میٖل جورہ دوٗر۔ دَپان یُس یہِ ہٲروَن باغ چھُ، یہِ ہسا چھُ شالمار باغہٕ پٮ۪ٹھٕ 2 میٖل دوٗر۔ اَتہِ چھِ أکِس ناگَس نکھٕ کھُدٲے کرنہٕ سۭتۍ 6مہِ صدی عیسوی ہٕنٛدِ زمانٕکۍ واریاہ چیٖز اَتھِ آمٕتۍ۔ دَپان اَتہِ سا چھِ آمُت کھننہٕ، یعنی کھُدٲے آمٕژ کرنہٕ، کھننہٕ آمُت، تہٕ 7مہِ تہٕ 6مہِ صدی عیسوی ہٕنٛدۍ ہسا چھِ واریاہ چیٖز اَتہِ لبنہٕ آمٕتۍ، یِمن منٛز اَکہِ مندرُک اوٚڑ حصہٕ تہِ چھُ، یَتھ مُتعلِق وننہٕ یِوان چھُ زِ سُہ چھُ کم کھۄتہٕ کم 1700 ؤری پرٛون۔ دَپان کھُدٲے ییٚمہِ ساتہٕ اَتہِ کرنہٕ آیہِ، 6مہِ صدی ہٕنٛدۍ کینٛہہ چیٖز آیہِ اَتہِ بَجہِ کڑنہٕ، لبنہٕ۔ تِمن منٛز ہسا چھُ اکھ مٔنٛدِر، مگر تَمیُک چھُ نٮ۪صبٕے حصہٕ۔ دَپان اَتھ مُتعلِق ہسا چھِ وَنن وٲلۍ وَنان زِ یہِ ہسا چھُ تقریباً 1700 ؤری پرٛون مندر۔ اَتہِ یِم ٹٲلہٕ اَتھِ آیہِ، تِمن پٮ۪ٹھ آسہٕ واریاہن پوشن، جاناوارن تہٕ اِنسانن ہٕنٛزٕ شکلہٕ کھٔنِتھ۔ دَپان اَتہِ یِم ٹٲلہٕ آیہِ بَجہِ کڑنہٕ، یِم اَتہِ کھُدٲے کٔرِتھ، یعنی کھٔنِتھ ٹٲلہٕ بَجہِ کڑنہٕ آیہِ، تِمن پٮ۪ٹھ سا آسہٕ پوشن ہٕنٛز، جاناوارن ہٕنٛز تہٕ اِنسانن ہٕنٛز شکلہٕ کھٔنِتھ آمژٕ بناونہٕ۔ اِنسانن ہٕنٛزٕ شکلہٕ چھِ یار کٔنٛدۍ لوٗکن ہِش۔ دَپان اِنسانن ہٕنٛز شکلہٕ یِم یِمن پٮ۪ٹھ بناونہٕ آمژٕ آسہٕ، تِم شکلہٕ ہسا چھِ یار کٔنٛدۍ لوٗکن، یعنی یار کنٛد چھُ اکھ علاقہٕ اکھ، تَتہِ کٮ۪ن لوٗکن ہِشے۔ وننہٕ چھُ یِوان زِ کُشان خاندانُک شہنشاہ کنشک ووت اور۔ دَپان یہِ ہسا چھُ وننہٕ یِوان زِ کُشان خاندانُک یُس زن بادشاہ اوس، ییٚمِس کنشک ناو اوس، سُہ تہِ ہسا ووت اور۔ تٔمۍ أنۍ دُنیا کیو واریاہو مُلکو پٮ۪ٹھٕ بود عٲلِم یور دعوت دِتھ۔ دَپان أمۍ کنشکن، یعنی بادشاہن، یُس کُشان خاندانُک بادشاہ اوس، أمۍ ہسا أنۍ دُنیاکیو مُختٔلِف مُلکو پٮ۪ٹھٕ بود عٲلِم، یعنی بود مذہبٕکۍ عٲلِم یور دعوت دِتھ۔ تِمن دِژٕن دعوت تہٕ أنِن۔ محققن ہٕنٛز اکھ راے چھِ زِ اتھ جایہِ آیہِ 6 رٮ۪تن ہٕنٛز اکھ کانفرنس منعقد کرنہٕ۔ دَپان یِم زن تحقیق کرن وٲلۍ چھِ، محقق چھِ أسۍ ونان تِمن، یِم تحقیق کران چھِ، یِم تجزیہ کران چھِ۔ دَپان تِہنٛز راے ہسا چھِ کہِ اتھ جایہِ ہسا آیہِ 6 رٮ۪تن ہٕنٛز اکھ کانفرنس منعقد کرنہٕ۔ سٮ۪ٹھاہ بحث کٔرِتھ تہٕ کتھن دل دِتھ کٔرِکھ بود متٕکۍ اصوٗل نوِ سرٕ مرتب۔ دَپان واریاہس کالس، یۄس یہِ 6 رٮ۪تن ہٕنٛز کانفرنس چلے، واریاہس کالس بحثہٕ پتہٕ سا آیہِ اکھ یِم بود متٕکۍ اصوٗل نوِ سرٕ مرتب کرنہٕ، یعنی یِم آیہِ نوِ سرٕ ترتیٖب دِنہٕ۔ تِم کھننٲوِکھ ہتہٕ بجن ترامہٕ پٹٮ۪ن پٮ۪ٹھ تہٕ دُبرٲوِکھ کتھ تام جایہِ زٔمیٖنس تل۔ دَپان یِم بود متٕکۍ اصوٗل ٲسۍ، یِم ہسا آیہِ ترامہٕ پٹٮ۪ن پٮ۪ٹھ کھننہٕ، یعنی لیکھنہٕ آیہِ کھٔنِتھ، تہٕ پتہٕ آیہِ تِم دُبراونہٕ، تِم آیہِ زٔمیٖنس تل تھاونہٕ کتھ تام جایہِ، ییٚمیُک نہٕ پتہ چھُ کینٛہہ۔ دپان بود متُک مشہوٗر عٲلِم ناگ ارجُن تہِ اوس اور ووتمُت۔ دپان بود مذہبُک اکھ عٲلِم ہسا اوس، ییٚمِس ناو اوس ناگ ارجُن، سُہ تہِ ہسا چھُ اوٚت ووتمُت۔ بود مذہبہٕ پتہٕ اوس اتھ جایہِ ہیٚنٛدۍ دھرمُک تہِ سٮ۪ٹھاہ چلے جاو، ییٚمیُک ثبوٗت اتیُک شنکر پُل چھُ۔ دپان اکھ اوس بود مذہب اتہِ، بیٚیہِ ہسا اوس امہِ علاوٕ ہیٚنٛدۍ مذہب دھرمُک، یعنی ہیٚنٛدۍ مذہبُک تہِ پرچار، یعنی اتہِ اوس یہِ چلے جاو، یعنی اتہِ سُہ اوس امیُک تہِ اثر، امیُک تہِ اوس ہیٚنٛدۍ مذہبُک تہِ اثر۔ اَمیُک ثبوٗت ہسا چھُ میلان اَسہِ اَتیُک یُس زَن شنکر پُل چھُ وٕنکیٚس تہِ، یُس زَن اَتیُک شنکر پُل چھُ اوسمُت، تَمہِ تَل ہسا چھُ فِکرِ تران کہِ اَتہِ چھُ اوسمُت ہندو دھرم تہِ، تَمہِ دھرمٕکۍ مانن وٲلۍ تہِ۔ دپان، اتھ پٮ۪ٹھ چھِ شِو مذہبٕکۍ 70 مسلہٕ لیٖکھِتھ۔ دپان، اتھ پٮ۪ٹھ ہسا چھِ، اتھ کٔدلس پٮ۪ٹھ، یُس یہِ پُل چھُ، شنکر پُل، اتھ چھِ شِو مذہبٕکۍ 70 مسلہٕ لیٖکھِتھ، یعنی کھٔنِتھ تِم۔ یِمن مشہوٗر کٲشُر فلسفی ابھینو گُپت سٕنٛدۍ شاگردن وٮ۪ژھنَے کٔر۔ دپان، تِمن ہسا کٔر کٲشُر یُس فلسفی اوس، یعنی فلاسفر اوس، تٔمِس اوس ناو ابھینو گُپت، تٔمِس اوس شاگرد، تٔمۍ ہسا کٔر یِہٕنٛز وٮ۪ژھنَے، یعنی تٔمۍ ہسا کٔر یِہٕنٛز تشریح، أمۍ ہسا کٔر یِہٕنٛز وضاحت، یَس کھیم راج ناو اوس۔ تہٕ تٔمِس شاگردس اوس، ابھینو گُپت سٕنٛدِس شاگردس ناو کھیم راج۔ تہٕ یہِ اوس أزیُک سبق، یَتھ ناو چھُ کٔشیٖرِ ہٕنٛزٕ کینٛہہ پرٛانہِ عمارژٕ، تہٕ آز پوٚر اَسہِ ہٲروَن باغس مُتعلق۔ تہٕ پگاہ پَرو أسۍ مارتنڈ، یُس زَن چھُ مارتنڈ، یُس زَن مٹنہٕ چھُ، تَتھ مُتعلق پَرو أسۍ پگاہ۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔